یِم زن خۄداے سٕنٛدۍ ولی چھِنہ ٲسمٕتۍ، مثلاً شیخ حمزہ مخدومی چھُ، بابا داوود خاکی چھُ رحمتہ اللہ علیہ، شیخ نور الدین نوران چھُ، یِم ٲسۍ خلوت نشینی منٛز ذکرِ خۄدا سۭتۍ آوٕرۍ۔ یِم ٲسۍ عوامس کمٕے سمکھان۔ بیٚیہِ چھِ یِم روٗدمٕتۍ نا کوٚت؟ یِمنٕے جنگلن پہاڑن منٛز، یِمن اوس کھران یہِ دُنیاہُک شورٕ چکرا۔ یِم ٲسۍ صرف ذکرِ خۄدایس سۭتۍ مشغوٗل، طہارت، تقویٰ، پرہیزگٲری، پٲکی۔ کینٛہہ اولیاء ٲسۍ، تِمو تھوو عوامو سۭتۍ رٲبطہٕ، تِم تہِ ٲسۍ ولی، مگر تِم روٗدۍ نہٕ الگ، تِمو تھوو عوامس سۭتۍ رٲبطہٕ۔ تِم روٗدۍ عوامسٕے منٛز۔ مثلاً امیر کبیر رحمتہ اللہ، سید عبدالقادر جیلانی، یِم روٗدۍ لُکن سۭتۍ۔ ہُم روٗدۍ تنہا۔ تِمو کوٚر ذِکِر فِکِر سورُے۔ مگر یِم حضرت پیٖر، یِم زن عبدالقادر جیلانی، امیر کبیر، یِمو تھوو عوامس سۭتۍ، یِمو کَرِ زٕ کامہِ۔ اکھ پھٲلو یِمو دیٖن، بیٚیہِ لیٚچھَکھ کِتابہٕ، بیٚیہِ کوٚرُکھ ذِکرِ خۄدا۔ یِمن روٗد عوامس سۭتۍ، یِم چھِ اولیاء نا، دۄیہِ قٕسمٕچ اولیاء۔ أعوذ بالله من الشيطان الرجيم. وما أرسلناك إلا رحمة للعالمين. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. ثنا، شکر، عزت، حکومت پننٮ۪ن دستِ مبارکن اندر احکم الحاکمین۔ اکھ لۄکُٹ سورہ مبارک چھُ سورہ پارہ عم، ٲخری۔ تۄہہِ آسیو یہِ ہتہِ لٹہِ بوٗزمُت، والتین والزیتون۔ اتھ منٛز چھُ اللہ تعالیٰ ژۄن چیٖزن ہُنٛد قسم تھاوان۔ والتین، انجوٗر، والزیتون، زیتون چھُنہٕ ییٚتہِ کینٛہہ، سُہ چھُ فلسطیٖنس منٛز۔ وطور سینین، بیٚیہِ پہاڑ طور، وہذا البلد الامین۔ بیٚیہِ حض تمہِ شہرِ پاکُک قسم یا رسول اللہ، یُس شہرِ امین چھُ۔ ژور قسم چھِ۔ یہِ چھِ اکثر امام صٲب پران، مگر مقتدی چھِ آسان صفن منٛز۔ یہِ قسم کیٛاہ چھُ اللہ تعالیٰ ہاوان؟ زیتوٗنس کیٛاہ خصوٗصیت چھِ؟ انجوٗرس کیٛاہ خصوٗصیت؟ نماز پرن والٮ۪ن ترِ نہٕ یہِ فِکرِ۔ أتھۍ منٛز چھُ رب العالمین ٲخرس پٮ۪ٹھ فرمان، الیس اللہ باحکم الحاکمین۔ یہِ چھُ بطور استفہام۔ استفہام چھُ ونان سوالیہ۔ اگر نیٚچوٗ کرِ نافرمٲنی۔ مول ونہِ تٔمِس، "اے، بہٕ چھُسے نا ژےٚ مول؟" گوٚو، أمِس چھُ یہِ نیٚچوٗ پانہٕ نافرمان، أمِس چھُنہٕ ننان۔ "اے، بہٕ چھُسے نا ژےٚ مول؟" نیٚچوٗ چھُ تیٚلہِ، رب فرماوان، "أليس الله بأحكم الحاكمين؟" اے، سُہ چھُنا حٲکمن ہُنٛد حٲکِم؟ یِتھے پٲٹھۍ فرموو اللہ تعالیٰ۔ گوٚو، یُس یہِ بوزان چھِ، تِم چھِ باقین حٲکمن تہِ۔ یہِ چھِ قرآنٕچ فصاحت، بلاغت، یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ احکم الحاکمین کیٛاہ گوٚو؟ عام طور ونو حٲکمن ہُنٛد حٲکِم۔ یہِ چھُ تیوٗت وسیع اللہ تعالیٰ سُنٛد۔ یِم اسہِ دُنیہٕکۍ حٲکِم چھِ آسان، یِم چھِ آسان محدوٗد۔ یہِ سڑکہٕ شیران، بجلی انان، آب انان، مدرسہٕ بناوان، بیٚیہِ یِمن تِم اختیارات چھُ۔ بیٚیہِ آسان یِہُنٛد حکوٗمت محدوٗد کُنہِ مُلکس یا کُنہِ سٹیٹس، تمہِ اپور چلی نہٕ یِہُنٛد۔ فرماوان، "أليس الله بأحكم الحاكمين؟" بہٕ چھُس نا حٲکمن ہُنٛد حٲکِم؟ بطور استفہام۔ اتھ چھُ سامعیٖنس جواب دیُن۔ وۄنۍ ٲسۍ اکثر پران پٔتۍ کِنۍ مُقتدی، "بلى وعلى ذلك نحن من الشاهدين"۔ وٕنکیٚس تہِ پران۔ أمِس پرن وٲلِس چھِ پتہ مےٚ کیٛاہ کوٚر اقرار، مےٚ کیٛاہ ووٚن۔ احکم الحاکمین۔ خبر تۄہہِ ما آسیو بوٗزمُت، زٕ جمعہ برونٛٹھ، یُس یہِ سورہ انبیاء چھُنا، یتھ منٛز یہِ رحمت لل، یہِ چھِ اتھ ٲخری آیت پیغمبرن ہٕنٛدِس تذکرس منٛز۔ ٲخرس پٮ۪ٹھ کوٚرُن یہِ بیان پننِس پیغمبرس۔ مگر اللہ تعالیٰ شروع کران ابو الانبیاء حضرت ابراہیم سٕنٛدِ پٮ۪ٹھ، پتہٕ لۄکچار پٮ۪ٹھے۔ پٔتمہِ جمعہ کوٚر مےٚ عرض، ییٚلہِ أمۍ، حالانکہ میجارٹی تہِ یِہٕنٛزٕے، لُکہٕ کرورا، لُکہٕ لچھا، مول تہِ، سُہ حکوٗمتس منٛز وزیٖر، بادشاہ تہِ، یورٕ چھُ اکھ نفر، یہِ چھُ بچہِ۔ پٔتمہِ جمعہ ووٚن مےٚ، مولوی صٲب، واز پَر حض موٚدُر۔ مگر ییٚمہِ ساتہٕ پٔتمہِ جمعہ تُہۍ بوٗزوٕ، تُہۍ ووٚنوُ، "ہے، تۄہہِ تہِ چھو وَتھ ترٛٲومٕژ، تُہنٛدٮ۪ن بٕڈِ بابن تہِ وَتھ ترٛٲومٕژ۔" یہِ چھُ لۄکُٹ بچہِ، یہِ چھُ أکِس بٔڑِس حکوٗمتس چیلنج کران۔ یہِ چھِ تیٖژ وٕکرٕ کتھ، امہِ سۭتۍ وۄتھِ نار سٲرسٕے۔ چھُ حض، اگر اسہِ وٕنکیٚس وۄنۍ کانٛہہ صحابن مُتعلق، اسہِ گژھِ ہا برداشت؟ ہُمن کتہِ گژھِ برداشت؟ تِمن تہِ چھِ پنٕنۍ آبا۔ مگر یِمن بیوٗٹھ نہٕ یہِ کینٛہہ۔ دوٚپُکھ، ہتا یہِ چھُ شُر، شُرۍ لاہ کران، یہِ تہِ چھُ قرآن۔ اگر یہِ بوٚڑ آسہِ ہے، بالغ آسہِ ہے، تُہۍ مہٕ دِیِو اَتھ کُن توجہ۔ ییٚلہِ یہِ بوٚڑ گژھِ، أمِس تَرِ پانَے فِکرِ۔ یہِ قوم ووٚتھُس۔ قالوا أجئتنا بالحق أم أنت من اللاعبين۔ ابراہیم، پوٚز ؤنۍ زِ، ژٕ چھُکھا گِنٛدان اَسہِ؟ کِنہٕ ژٕ چھُکھ دِلہٕ یہِ کتھ ونان؟ یہِ ووٚن سٲری قومن أکِس نفرس۔ وۄنۍ چھُنا ابراہیمس جواب دیُن، مگر یِمن بیوٗٹھ نہٕ یہِ، یا کرِ یِس بے ادبی۔ ووٚن أمۍ پوٚز، مگر یہِ کتھ گٔے ویٹھٕے پہن یِمن۔ مگر یہِ چھُ قرآن، اتھ کیٛاہ؟ اتھ ما ہٮ۪کو أسۍ لفظن تبدیلی کٔرِتھ؟ یُس وۄنۍ اورٕ أمۍ سُنٛد جواب چھُ اتھ سوالس، اے ابراہیم، پوٚز ہا ؤنۍ زِ، سٲنۍ بٕڈبب ژھٕنکھ ژےٚ یِلہٕ کٔرِتھ۔ ژٕ چھُکھا یہِ مذاقن ونان کِنہٕ دِلہٕ چھُکھ ونان؟ یہِ چھُ آیہ کریمہ سورہ انبیاءس اندر 55۔ یِمو تہِ کوٚر استفہام۔ گوٚو یِمن بیوٗٹھ نہٕ یہِ، دوٚپ، "ہتا بچہِ خبر کیٛاہ ونان۔" یِتھے پٲٹھۍ چھُ اللہ تعالیٰ کٲنٛسہِ دِوان سۄ فہم و فراست، یہِ چھُ لُکہٕ کرورس کران رہبری، یہِ چھُ لُکہٕ کرورس وتھ ہاوان۔ کانٛہہ چھُ آسان سُہ، سُہ چھُ لُکہٕ کرورس وتھ راوراوان۔ أمۍ سٕے رب العالمینس چھنہٕ نہ سانہِ عبادتٕچ ضروٗرت، نہ سانٮ۪ن نمازن ہٕنٛز۔ کٕہٕنۍ مت ٲسۍ تن مسجد، مگر بندگی ہُنٛد حق تہِ چھُ تٔمِس ادا کرُن۔ امہِ پتہٕ ٲسِن درود و سلام حضرت سید الکونین صلی اللہ علیہ وسلم، آل بیت النبی صلی اللہ علیہ وسلم، صحابہ کرام، تمام تابعین، اولیاء، بزرگان دین۔ اللہ تعالیٰ سٕنٛز رحمت چھِ وسیع۔ یُس یہِ رحمت للعالمین چھِ، آیہ کریمہ، اتھ پٮ۪ٹھ چھِ سید سلیمان منصور پوٗرٮ۪ن پوٗرٕ اکھ کتاب لیٖچھمٕژ، لگ بگ 1200 صفہٕ یا 1500 صفہٕ۔ بڑٕ شہرٕ آفاق کتاب برصغیرس اندر۔ یُس یہِ محمد سلیمان منصور پوٗری اوس، یہِ اوس سیشن جج۔ أمۍ چھُ ہٲوِتھ دیُتمُت کہِ عالمِ دُنیاہَس منٛز کِتھ پٲٹھۍ چھُ حضرت محمد رسول اللہ رحمتاً لل، سانی خٲطرٕ یوت نہٕ، عالمیٖنَس خٲطرٕ، بیٚیہِ تا قیامِ قیامت۔ أسۍ چھِ سٲری مومِن، انشاءاللہ۔ أسۍ منٛگو نہٕ ثبوٗت۔ ژٕ وَن حض مولوی صٲب، کِتھ پٲٹھۍ چھُ سُہ رحمتاً للعالمین؟ مگر اکھ غٲر مسلم منٛگہِ ثبوٗت۔ دَپہِ، تُہۍ حض چھِو وَنان تُہُنٛد محمد صلی اللہ علیہ وسلم چھُ رحمت، تَلہٕ حض تُہۍ دِیِو کینٛہہ ثٲبِت کٔرِتھ۔ تَمہِ خٲطرٕ ژےٚ برونٛٹھ کنہِ 30 سپارٕ قرآن۔ یِم ترٛہوے سپارٕ ژےٚ وضاحت کرنے، کیٛاہ ٲس تٕہٕنٛز شخصیت۔ ہتہٕ بَجہِ کِتاب چھِ آمژٕ سیٖرتس پٮ۪ٹھ لیکھنہٕ، ہتہٕ ساسن منٛز۔ شیخ الاسلام علامہ ابن القیم رحمۃ اللہ علیہ، یہِ گوٚو ابن تیمیہ سُنٛد شاگرد۔ أمۍ چھِ اکھ کِتاب لیٚچھمٕژ زبٲنی، یہِ اوس ووٗنٛٹس پٮ۪ٹھ سفر کران پانٛژن جلدن منٛز۔ کٕہٕنۍ کِتاب ٲس نہٕ برونٛٹھ کنہِ، صرف پننہِ حفظہٕ سۭتۍ۔ یہِ چھِ سیٖرتس پٮ۪ٹھ یہِ کِتاب، اتھ چھُ ناو زاد المعاد۔ یہِ چھِ اردوٗوس منٛز تہِ وٕنکیٚس۔ ابن القیمن حض چھِ یہِ سیٖرت کِتھ پٲٹھۍ لیٚچھمٕژ؟ زن چھُ اوسمُت ابن القیم نبی سٕنٛدِس گرس منٛز بِہِتھ، صلی اللہ علیہ وسلم۔ یِژھ کِتاب چھےٚ مےٚ لیٚچھمٕژ۔ بیٚیہِ زبٲنۍ۔ پانٛژن والیوٗمن پٮ۪ٹھ ییٖژاہ موٚٹ کِتاب۔ کٕہٕنۍ، صرف اوس قلم تہٕ اوٗنٹ اوس پکان، سفر کران تہٕ یہِ اوس پنٕنۍ کٲم کران۔ پتہٕ ووت ہندوستانس منٛز اکھ، أمِس اوس ناو شبلی نعمانی۔ یہِ چھُنہٕ مدرس گوٚمتُے زانٛہہ، أمۍ چھُنہٕ مدرسُک دروازٕ شبلی نعمانی۔ شبلی نعمانی اوس اللہ تعالیٰ ہن دیُتمُت یُتھ علم، یہِ بنیو علی گڑھ یونیورسٹی پروفیسر۔ بیٚیہِ چھُنہٕ سکوٗل گوٚمتُے۔ تعجب چھُنہ یہِ؟ یُس ڈاکٹر سر سید اوس نا، ییٚمۍ زن علی گڑھ یونیورسٹی بنٲو، أمۍ اوٚن شبلی نعمانی بُلٲیِتھ، دوٚپنس، "ژٕ روز علی گڑھ یونیورسٹی پروفیسر۔" مگر یہِ مدرس چھُنہٕ یہِ گوٚمتُے زانٛہہ۔ أمۍ لیٚچھ سیٖرتس پٮ۪ٹھ کِتاب، یۄس سب سے شہرہ آفاق کِتاب چھِ یِوان ماننہٕ، عرب و عجم۔ سُہ گٔے سیٖرت النبی، شبلی نعمانی، شٮ۪ن جلدن منٛز۔ رحمت للعالمین۔ مگر اکھ کمی روٗز یِمن کِتابن، ترتیٖب تٔج نہٕ یِمن دِنۍ۔ چھےٚ سارے ترتیٖب، یۄس ترتیٖب نا مُسلسل۔ یہِ درٛاو اَکوے 1978 منٛز یوٗ پی منٛز۔ أمِس اوس ناو صفی الرحمان مبارک پوری۔ سعودی گورنمنٹن کوٚر اعلان، اگر ہسا سیرت نگٲری کٔرِو تُہۍ مُقابل، پتہٕ سا وٕچھو ییٚمہِ سُنٛد گۄڈٕنیُک نمبر یی، سُہ کرو سٲرسٕے عالم اسلامس نٲفذ، بیٚیہِ دِمو تٔمِس تَمہِ وقتہٕ ایوارڈ۔ ایوارڈ نہٕ یہِ لۄکُٹ ایوارڈ کینٛہہ۔ یِمو کوٚر یہِ پوٗرٕ دُنیاہس اعلان۔ 70 کِتاب آیہِ اورٕ سیٖرتس پٮ۪ٹھ۔ 70 کِتاب۔ 70 مُختٔلِف مُلکن ہٕنٛز۔ صفی الرحمان مبارک پوری اوس اعظم گڑھُک ہندوستانُک، أمۍ تہِ، أمۍ کٔر شرکت اتھ منٛز۔ أمۍ ییٚلہِ پنٕنۍ کِتاب لیٚچھ، وۄنۍ تھٲو یِمو کِتاب لیکھن والیو پننہِ پننہِ کِتابہِ ناو۔ صفی الرحمان مبارکن تھوو ناو الرحیق المختوم۔ یہِ چھُ قرآنُک لفظ۔ رحیق المختوم گوٚو، یہِ چھِ جنتس منٛز اکھ خاص شربت اکھ، یۄس نہٕ کٲنٛسہِ وٕچھمٕژ، نہ منٛزٕ وٕچھمُت۔ رحیق چھِ ونان، سۄ شربت یی جنتین بٲگراونہٕ، یۄس نہٕ یِمو تصورسٕے آسہِ۔ مختوم، اتھ آسہِ پٮ۪ٹھٕ سیٖل۔ مختوم چھِ ونان سیٖلڈ، یی بٲگراونہٕ جنتین۔ یِہوٚے ناو تھوٚو مےٚ اتھ۔ مےٚ ہسا بٔرمٲو یہِ جنتٕچ شربت اتھ کِتابہِ منٛز۔ یہِ وۄنۍ ہسا اگر تۄہہِ جنتٕچ شربت دُنیاہس منٛز چھو چیٚنۍ، تُہۍ پٔرِو سیرت النبی۔ سون صاحب کیُتھ اوس۔ وۄنۍ أمِس اللہ تعالیٰ تعریٖف کرِ، سانہِ تعریٖف سۭتۍ کیٛاہ گژھِ أمِس؟ اللہ تعالیٰ ہن کٔر نبیَس پننِس تعریٖف، سراجا منیرا۔ تتھ کیٛاہ ہٮ۪ککھ ژٕ کٔرِتھ؟ بیٚیہِ ما تگہِ انسانس تہِ؟ مگر أمِس اوس قسمت، یہِ آیہِ عالم اسلامس منٛز گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ رحیق المختوم۔ سٲرسٕے یہِ کِتھ پٲٹھۍ گوٚو کامیاب؟ أمۍ دِژ اتھ ترتیٖب۔ اتھ حض چھِ یِژھ عجیٖب ترتیٖب تہٕ یِژھ عجیٖب ترتیٖب۔ 1400 ؤرین چھِنہٕ از تامَتھ یہِ ترتیٖب تٔجمٕژ۔ 50,000 ریال دِتۍ أمِس تَمہِ ساتہٕ گورنمنٹن انعام 1978 منٛز۔ ییٚمِس اِنسانس مولوی صٲبس لایبریری منٛز الرحیق المختوم آسہِ نہٕ، تٔمِس تگہِ نہٕ نبی سٕنٛز تعریٖف کرٕنۍ۔ یِہوٚے مُبارک پوٗری چھُ فرماوان، ولما تقاربت سنه 40۔ آفتابِ عالم صلی اللہ علیہ، ییٚلہِ یِم آمنس تھنہٕ پیٚیہِ، یتیٖم ٲسۍ، پتہٕ بڑے یِم۔ یِمن زانہِ ہے مکُک بچہِ بچہِ۔ پتہٕ حض ییٚلہِ یِم 40 ؤری وٲتۍ، اتہِ پٮ۪ٹھ چھُ کران مُبارک پوٗری۔ قرآنس منٛز تہِ چھُ امیُک یِمن 40 ؤرین ہُنٛد ذِکر۔ فلما بلغ اشدہ، اشدہ گوٚو ییٚلہِ اِنسان پوٗرٕ جوان گژھِ، 30 وُہُر۔ یہِ چھُ آسان ہواہَس منٛز وُڑان۔ پتہٕ ییٚلہِ 40 چھُ واتان، پتہٕ اگر چھُ وَنان ڈاکٹر صٲب، ہے، ییٚلہِ 40 کرٛاس کوٚر، پتہٕ گژھِ احتیاطٕے کرُن، نوٗنَس تہِ، کھنٛڈَس تہِ۔ چھُنا وَنان طبیب 40؟ یہِ چھِ سۄ عمر یَتھ منٛز اِنسانَس تمکُن چھُ یِوان، جذبات چھِ ٹھنڈ گژھان۔ 40 ؤری گُزٲرۍ حضرت نبی رحمت صلی اللہ علیہ وسلم أتھۍ مکس منٛز۔ أمِس ٲسۍ یِم عرب تیوٗت ٹاٹھہِ نار تہٕ پیار کران، ابو لہب تہِ، ابو جہل تہِ، ولید بن مغیرہ تہِ، سٲری کٲفِر۔ یہِ چھُ نبوت برونٛٹھ۔ ییٚلہِ تشریٖف انہن، یِمے کٲفِر آسن۔ ہذا صادق الامین۔ اے صادق الامین ہسا۔ یِمو ما ووٚن پانہٕ بہٕ چھُس صادق الامین؟ دُشمن۔ وُنہِ اوس نہٕ اللہ تعالیٰ نبوتُک تاج أمِس تھوٚمُت جبیٖنِ مُبارکس پٮ۪ٹھ کِہیٖنۍ، قرآن تہِ اوس وُنہِ نہٕ۔ بچہِ بچہِ زانہِ ہے أمِس۔ تیوٗت عزت ٲسۍ کران یِم پیغمبرس۔ حتیٰ کہ ییٚمہِ ساتن اتھ کعبہ شریفس یہِ پرٛانیو تعمیٖر، اتھ ہیٚژن رُمہٕ گژھنہِ۔ ولید بن مغیرہ اوس یِمن بوٚڑ بار اکھ لیڈر اکھ۔ دوٚپُکھ، ہے مُشرِکو ترٛایہِ یہِ کعبہٕ شیٖرتون، یہِ ہا گوٚو وۄنۍ پرٛون۔ دوٚپُکھ، ہے، أسۍ کَتہِ بہرو اَتھ لاگنَس؟ اَسہِ پیٚیہِ تن ہیٚرِ سنٛگہِ باران۔ یِمن اوس ابرہہ یاد۔ یِم ٲسۍ کھوژان اَتھ ٹۄنٛگُر لاگنَس۔ ابرہس ؤنۍ نا تِم ابابیٖل۔ یِمن اوس یہِ سخت بیٖم۔ دوٚپُکھ، ہے، وۄنۍ کیٛاہ کرو؟ دوٚپُکھ، ہے، آز کڑو أسۍ کعبس اکھ کنہِ ہنا۔ پتہٕ شۄنٛگو۔ اگر اللہ تعالیٰ ہن ژھۄپہٕ کٔر، أسۍ روٗدۍ ٹھیٖک، تیٚلہِ چھُ اللہ تعالیٰ ہس تہِ پسنٛد، وۄنۍ کٔرِو تُہۍ نوٚو تعمیٖر۔ کجہِ یِمو کنہِ زٕ ژور تہٕ شیٚے، صُبحس چھِ یِم ٹھیٖک۔ دوٚپُکھ، ہے، رۄب حض چھُو رٲضی، ؤتھِو کٔرِو اَتھ کعبس تعمیٖر۔ ؤتھۍ یِم تمام قبیٖلہٕ، وۄنۍ ووت بعضے بابا، تُہۍ چھِو حرام کھٮ۪وان، سوٗد چھِو کھٮ۪وان، مگر یہِ گرٕ ییٚلہِ بنٲوِہُن، اَتھ کَتہِ لگہِ یہِ پونٛسہٕ؟ یِمو ووٚن سارے مُشرِکو، ہے، ییٚمِس محنتُک پونٛسہٕ چھُ، سُہ تھٲیِو الگ، یہِ نا حرام خۄداے سٕنٛدِس گرس لٲگِو۔ بہرحال، یِمو کوٚر وۄنۍ شروٗع۔ یُس پرٛون کعبہ شریٖف اوس، سُہ آو شہیٖد کرنہٕ تہٕ وٲتۍ یِم وۄنۍ زٔمیٖنَس پٮ۪ٹھ۔ مگر یِمن ٲسۍ یِم کٲڑۍ ترٛکٕنۍ۔ اَتہِ ٲسۍ قبیٖلہٕ وایِز۔ ہر قبیلس اوس زیُٹھ، یُس سُہ ونہِ ہے۔ وۄنۍ گٔے کٲم، امہِ ساتہٕ چھُ رسول اکرم 50 وُہٕرۍ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ گوٚو؟ رحمت لِل۔ وُنہِ چھنہٕ کٲنٛسہِ پتہٕے یہِ آفتابِ عالم، یہِ بنہِ تمام دُنیاہُک پیغمبر، یہِ چھنہٕ پتہٕے کٲنٛسہِ۔ یِمو اوس دیُت کعبہ شریفس کٕنہٕ ہنا، چھِ یِم کران مٔزوٗرۍ سٲری جان۔ وۄنۍ وٲژ حجرِ اسودٕچ وٲرۍ۔ یہِ حجرِ اسود کُس تھایہِ اتھ؟ ہے، اتھ پٮ۪ٹھے ؤژھ لڑٲے۔ ہے أسی، ہے أسی۔ ترٛٮ۪ن دۄہن چھُنہٕ مسلے حل گژھان۔ کٲم گٔے ترٛٮ۪ن دۄہن بنٛد۔ اکھ چھُ ونان أسی، بیٛاکھ چھُ ونان، دوٚپُکھ، ہے، وۄنۍ ؤنۍتو۔ صفی الرحمان مبارک پوٗرِ وۄنۍ تیار حض، یِمن ؤژھ وۄنۍ ہاتا پایی گژھٕنۍ۔ شاید چھُ ولید بن مغیرہ، دوٚپُن، ہے، وَلہٕ بہٕ دِمو اکھ فٲصلہٕ۔ کیٛاہ حض؟ مغیرہ حض، مغیرہ۔ ہے، بہٕ دِمو فٲصلہٕ۔ تُہۍ مہٕ کٔرِو وۄنۍ کینٛہہ، أسۍ ترٛاوو یہِ مسلہٕ۔ کیٛاہ بنہِ، کُس تھایہِ حجر اسود؟ کٔمِس چھُ تھاوُن تہٕ ٹھیٖک چھُ۔ تُہۍ چھِوا فٲصلہٕ رٲضی؟ دوٚپمَس، اہن حض۔ نہ حض، أسۍ ترٛاوو یہِ مسلہٕ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ اگر اللہ تعالیٰ کٲنٛسہِ اختیار کرِ، اَسہِ گژھِ سُہ منظوٗر آسُن۔ نہ حض، اَمہِ خٲطرٕ کیٛاہ کرو؟ دوٚپنکھ، یُس گۄڈٕنیتھٕے صُبحس حرمس منٛز اَژِ، سُے کرِ فٲصلہٕ۔ ہیٚرِ چھُم تدبیٖر کران۔ یِم چھِ شٔنگِتھ لیفن تل، بہٕ گژھٕ سُمن، مگر ہیٚرِم تدبیٖر کران۔ أمِس یتیٖمس ونان، ترٛاو ژٕ آرام، مےٚ کوٚر چون فٲصلہٕ، ژےٚ کۄس کٲم چھے کرٕنۍ؟ ہیٚرمہِ سُنٛد کٔمِس توٚر آز تام فِکرِ، یہِ کیٛاہ چھُ ہیٚرِ عرشہِ وول کران؟ اَتھ چھِ عقلٕے فیل۔ گۄڈٕنیُک شخص یُس حرمس منٛز ژاو، حضرت محمد رسول اللہ۔ یِمن حض گوٚو سارنٕے کلہٕ بۄن۔ وۄنۍ ما چلہِ؟ یہِ چھُ فٲصلہٕ گوٚمُت۔ یِم چھِ ونان، صفی الرحمان کران بیان، یِمن دیُت نعرہ، رضینا صادق الامین۔ أسۍ چھِ رٲضی، یُس فٲصلہٕ کرِ صادق الامین۔ وُنہِ چھِ 50 وُہٕرۍ حضرت رسول اکرم، مگر أمِس تہِ ٲس رۄبہٕ سٕنٛز رہبری۔ چھِنہ دَپان، کانٛہہ چھُ آسان سیاست دان، کٲنٛسہِ چھُ ہیٚری اللہ تعالیٰ دِوان۔ چٲنۍ تہٕ میٲنۍ عقل چھِ ونان، رسول اللہ صلی اللہ علیہ وسلم گٔے نا وۄنۍ مقرر حٲضِر، یِمے، یِم تُلن تہٕ تھاون، مگر وٕچھ کیٛاہ چھُ نبی۔ دوٚپُن، بہٕ کرٕ سۄ حکمت عملی، یِم گژھن سٲری وَنٕنۍ، محمدن ہا کوٚر سُہ فٲصلہٕ یُس نہٕ کٲنٛسہِ تَگہِ۔ أمۍ أنۍ یہِ کٔنۍ۔ دوٚپُکھ، أنِو سا بوٚڑ کھیش۔ کیٛاہ گٔے تدبیٖر؟ اگر کٲنٛسہِ وَنو، ژٕ بَناوُتھ ایس پی، سُہ دورِ۔ بیٛاکھ گوٚژھ نہٕ بوزُن یہِ تہٕ بہٕ۔ دوٚپ، ہے، تُہۍ أنِو کھیش، کھیش زٲنِو، کپر ژادر حض۔ أنِو کپر ژادر۔ دوٚپُکھ، أنِو یہِ حجرِ اسود۔ تھوٚوُکھ حجرِ اسود کپر ژادر۔ دوٚپُکھ، أنِو تمام قبیلن ہٕنٛدۍ زِٹھۍ۔ ہے، یہِ نوٚوُے فٲصلہ چھُ، یہِ چھُنہٕ آز تامَتھ کٲنٛسہِ۔ دوٚپنَکھ، کٔرِو اَتھ کھیشَس تھپھ۔ گٔے نا سٲری شٲمِل؟ ہے، یِم حض گٔے ییٖتۍ خۄش۔ ہے، پیغمبر صلی اللہ علیہ وسلم، أمۍ کٔرۍ أسۍ اَتھ منٛز سٲری شٲمِل۔ یِمن گوٚو پانہٕ ؤنۍ سورُے مسلہٕ حل تہٕ تھٲوٕکھ یہِ کنہِ ہن اتہِ نتھ۔ وُنہِ چھِ 10 ؤری، سۄ چھِ وُنہِ تٔتی۔ یہِ چھُ نبوت برونٛٹھ۔ مگر یِمن پیٚیہِ پونٛسہٕ پرٕ۔ یِمو کوٚر کعبہ شریفس سایز لۄکُٹ۔ أڑہن ترٲو یِمو یِتھے پٲٹھۍ۔ تتھ چھِ ونان مطاف، تتھ جایہِ۔ تتھ چھِ لۄکٕٹ دیوارن وٕنکیٚس۔ سُہ تہِ چھُ کعبُک حصہٕ۔ مگر مُسلمان چھِ یِتھۍ امانت دار، 1400 ؤری گٔے، یہِ جاے چھَنہٕ آز تام کٲنٛسہِ تَتھ منٛز ژٲنمٕژ۔ یہِ چھِ أتی۔ یہِ ژھُنُن کیٛاہ چھُ؟ أتی یِتھَے پٲٹھۍ۔ ییٚلہِ یَتھ کعبَس سۭتۍ وٕچھان رحمت للعالمین صلی اللہ علیہ وسلم، یہِ چھُ مدینہ۔ رسولن گوٚو شوق صلی اللہ علیہ وسلم، بہٕ بناوان یہِ کعبہٕ تیُتھُے یُتھ حضرت ابراہیمن بنوو۔ یہِ چھُ صحیح حدیث۔ چھُنہ رحیق المختوم نا شربت چیٚنۍ؟ یہِ بوزن وول گژھِ امہِ شربت سۭتۍ مدہوش گژھُن۔ زن چھِ پھوٗل برسان، پھوٗل چھِ زن برسان۔ یِمو ییٚمہِ ساتہٕ یہِ کعبہٕ بنوو، قریش ٲسۍ اتھ زِٹھۍ، یِمنٕے تانۍ اوس امیُک انتظام۔ یِم ٲسۍ نہٕ بیٚیہِ کٲنٛسہِ دِنہٕ خٲطرٕ، زِٹھِل ٲس یِمنٕے اتھِ۔ کُنٛزٕ تہِ آسہٕ یِمنٕے اتھِ، انتظام تہِ متولی حض۔ یِمو کوٚر اتھ کعبس دروازٕ ہیوٚر۔ اتھ منٛز چھِ نصیحت تہِ اسہِ۔ چھُنہ شربت چیٚنۍ اسہِ رحمتن لِل، یہِ گژھِ عام گژھُن سارنٕے تام۔ سٲرٕے نفرت کٔر نبیو ختم۔ المومن اخو المومن، چھِ سٲری بٲے پانہٕ ؤنۍ۔ مگر میچھر تہِ گژھِ آسُن۔ یِمن قریشن ٲسۍ پرٛژھنٲری ہاوان۔ یِمو دوٚپ، کعبہ شریفس منٛز اَژِ سُے یوت، ییٚمِس أسۍ اجازت دِمو۔ تھوٚو یِمو دروازٕ تھوٚد تہٕ تھوٚوہَس کُلُف۔ رسول عالمین کھوٚت نہٕ یہِ پسنٛد۔ یہِ کیٛاہ یہِ گنٛدگی یا کٲشِر پٲٹھۍ زِجلا؟ یہِ چھُ خۄداے سُنٛد گرٕ۔ فرمووُن، أمۍ کوٚر پننہِ سانہِ اُمہات المومنینس۔ دوٚپنَس، اے عائشہ، شوق چھُم یہِ کعبہٕ بناوان نوٚو۔ بہٕ بناوان یہِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ حضرتِ، یہِ دروازٕ والہٕ ہا بہٕ بۄن۔ وٕچھ کیٛاہ گٔے مصلحت۔ کَتھ چھِ وَنان سیاست تہٕ تدبیٖر۔ اگر کُنہِ عقیٖدس پٮ۪ٹھ چھُ لُکھ، ژٕ دِکھ تِمن ٹاس پٮ۪ٹھٕ، وۄتھِ لڑٲے۔ مگر وٕچھ کیٛاہ ٲسۍ پیغمبر۔ فرموونس، اے عائشہ، ولولا قومك على حديثي یا أقرب إلى حديث الجهاد لبنيت الكعبة على قواعد إبراهيم۔ وٕچھ کیٛاہ گٔے تدبیٖر۔ یہِ چھُنہٕ دُنیاہَس منٛز۔ نہ سا عائشہ، اگر نہٕ مےٚ خوف آسہِ ہے، یہِ ہا وۄتھِ فساد۔ نبیَس چھُ خوف فساد ووٚتھنُک۔ دوٚپنَس، اے عائشہ، اگر نہٕ مےٚ خوف آسہِ ہے مُشرِکن ہُنٛد، یِم ہا تُلن فساد، بہٕ بناوٕ ہا یہِ کعبہٕ نوٚو۔ مگر امہِ سۭتۍ وۄتھِ وۄنۍ۔ گوٚو أکِس واعظس، أکِس مُبلغس، تٔمِس پزِ نہٕ تِم چیٖز ونٕنۍ ییٚمہِ سۭتۍ لُکن منٛز وٕچھ کیٛاہ کٔر پیغمبرو تدبیٖر۔ حالانکہ کعبہٕ بناوُن ما چھُ کانٛہہ جُرم؟ چھُنہ ثواب چی۔ دوٚپنس، بہٕ یہِ ثوابٕچ کٲم تہِ ہٮ۪کہٕ نہٕ بہٕ کٔرتھٕے، اَمہِ سۭتۍ وۄتھِ فساد۔ اگر وٲعظس تہٕ عٲلمس چھِ پتہ، اگر کانٛہہ خٲطرٕ مےٚ ترٛٲو برونٛٹھٕ کنہِ، اَمہِ سۭتۍ ہا وۄتھِ، أمِس عٲلمس پزِ احتیاط کرُن۔ مگر ہیٚچھُن چھُس نبیَس نِش۔ یُس یہِ مُشرِک ونان مےٚ، ہے، یہِ ہسا چھُ محمد صلی اللہ علیہ وسلم، أمۍ کٔر سٲنۍ زِٹھلٕے ختم، أسۍ چھِی نہٕ وۄنۍ پریزیڈنٹ ییٚتہِ، أمۍ نیوٗ کعبے شہیٖد کٔرِتھ۔ دوٚپنس، یہِ بنہِ نہٕ کر آسٕے بنہِ نہٕ اتھٕ لاگُن۔ یہِ گٔے تدبیٖر۔ پتہٕ ییٚلہِ انسان تدبیٖر واتان چھُ ژتجیہس منٛز، أمِس چھُ یِوان تمکن، غور و فکر۔ 40 ییٚلہِ واتان چھُ۔ امہِ پتہٕ چھُ رحیق المختومس شربت چاوان مٔدٕر۔ یِم 40 ؤری رسول اکرم صلی اللہ علیہ وسلم پننِس قومس منٛز ٲسۍ گُزٲرمٕتۍ۔ وٕچھ کیٛاہ چھِ عبارت۔ وكانت تأملاته الماضية قد وسعت شقة العقلية بينه وبين قومه۔ 40 ؤرین یُس نبیَن ہُنٛد تجربہٕ اوس پننہِ قومُک۔ امہِ پتہٕ فرماوان، حبب الیہ الخلاء۔ یُتھُے 40 ؤری گٔے، نبیَس گٔے تنہٲیی پسند۔ یہِ بنے تنہا پسند۔ حبب الیہ الخلاء، یہِ چھِ ام المومنین کران سیرت النبی۔ یۄس یہِ تنہٲیی چھےٚ نا، یہِ چھِ دۄیہِ قٕسمہٕ۔ اکھ تنہٲیی گٔے، یِم زن خۄداے سٕنٛدۍ ولی چھِنہ ٲسمٕتۍ۔ مثلاً شیخ حمزہ مخدومی چھُ، بابا داوود خاکی چھُ رحمۃ اللہ علیہ، شیخ نور الدین نوران چھُ، یِم ٲسۍ خلوت نشینی منٛز ذکرِ خۄدا سۭتۍ آوٕرۍ۔ یِم ٲسۍ عوامس کمٕے سمکھان۔ بیٚیہِ چھِ یِم روٗدمٕتۍ نا کوٚت؟ یِمنٕے جنگلن پہاڑن منٛز، یِمن اوس کھران یہِ دُنیاہُک شورٕ چکرا۔ یِم ٲسۍ صرف ذکرِ خۄدایس سۭتۍ مشغوٗل، طہارت، تقویٰ، پرہیزگٲری، پٲکی۔ کینٛہہ اولیاء ٲسۍ، تِمو تھوو عوامو سۭتۍ رٲبطہٕ۔ تِم تہِ ٲسۍ ولی، مگر تِم روٗدۍ نہٕ الگ، تِمو تھوو عوامس سۭتۍ رٲبطہٕ۔ تِم روٗدۍ عوامسٕے منٛز۔ مثلاً امیر کبیر رحمۃ اللہ، سید عبدالقادر جیلانی، یِم روٗدۍ لُکن سۭتۍ۔ ہُم روٗدۍ تنہا۔ تِمو کوٚر ذِکِر، فِکِر، سورُے۔ مگر یِم حضرت پیٖر، یِم زن عبدالقادر جیلانی، امیر کبیر، یِمو تھوو عوامس سۭتۍ، یِمو کَرِ زٕ کامہِ۔ اکھ پھٲلٲو یِمو دیٖن، بیٚیہِ لیٚچھَکھ کِتابہٕ، بیٚیہِ کوٚرُکھ ذِکرِ خۄدا۔ یِمن روٗد عوامس سۭتۍ، یِم چھِ اولیاء نا، دۄیہِ قٕسمٕچ اولیاء۔ وۄنۍ یۄس یہِ تنہٲیی چھےٚ نا، یہِ چھِ دۄیہِ قٕسمہٕ۔ اکھ تنہٲیی چھِ، یہِ چھُ نبیَن ہُنٛد سُنت۔ بیٛاکھ تنہٲیی چھےٚ دود۔ بہٕ وَنو تَمہِ دادیُک ناو۔ تَتھ دٲدِ چھےٚ شےٚ علامت۔ کٔژ علامت؟ یہِ چھُ دود۔ بہٕ وَنو تَمیُک ناو تہِ، اَتھ دٲدِس کیٛاہ چھِ وَنان۔ یہِ اِنسان چھُ آسان ہنٛگتہٕ منٛگہٕ اُداس، دِل ملوٗل، غمگیٖن دِل، تَمیُک ہنٛگہٕ منٛگہٕ۔ دوٚیِم علامت چھُ، أمِس چھُنہٕ گِلہ لگان کُنہِ سۭتۍ، سورُے کھران۔ کٔژ گٔے؟ ترٛیٚیِم، أمِس چھُ کھٮ۪ن چٮ۪ن تہِ وۄنۍ کھرٲنی۔ ژوٗرِم دپان، ہے، بہٕ لگہٕ نہٕ وۄنۍ کُنی، بہٕ چھُس ناقٲبِل۔ پانے کران۔ پوٗنٛژِم، یہِ چھُ نااُمید گژھان۔ بہٕ مۄکلیوس، مےٚ تگہِ نہٕ کِہیٖنۍ۔ کٔژ گٔے؟ شیٚیِم، أمِس چھُ کھران لُکن منٛز بِہُن۔ یہِ چھُ روزان تنہا۔ زٕ دود، اتھ چھِ یِم شےٚ علامت۔ ژٕ وَنکھ، مےٚ چھُ یِوان کانٛہہ مولوی صٲب، أمِس دِژ پھۄکھ۔ یہِ ٲس آسان دۄہس پریشان، غمگیٖن، کتھ نہٕ کٲنٛسہِ۔ بیٚیہِ ٲس گرٕ یِوان، چُٹکِنۍ تھاوان أنٛدرۍ کِنۍ، بیٚہان أنٛدرٕ۔ یہِ تنہٲیی چھےٚ دود۔ امہِ دادیُک ونو بہٕ ناو تۄہہِ، یہِ اتھ دٲدِس کیٛاہ چھِ ونان۔ ہم تہٕ غمگیٖن، یِم چھِ آسان زٕ، یا تہٕ آسن سبب، نتہٕ آسہِ اننون، کانٛہہ سببٕے نہٕ۔ رب فرماوان، یہِ فرماوان، حُبِّبَ إِلَيْهِ الْخَلَاءُ، تنہا پسند بنے پیغمبر۔ وۄنۍ اگر کانٛہہ، تہٕ یہِ چھُ تۄہہِ تجرُبہٕ تہِ، کہِ یُس یہِ دود چھُنہٕ آسان، یہِ چھُنہٕ کٲنٛسہِ نِش بیٚہان۔ یہِ کَرِ یہِ کمرس چُٹکِنۍ تہٕ یہِ نیرِ نہٕ نٮ۪بر۔ یہِ چھِ کھران لُکن سۭتۍ کتھ کران۔ مگر یۄس یہِ تنہٲیی رسول خدایس آیہِ دِنہٕ، تنہا پسندی، یہِ چھِ أکِس حکمتس تحت۔ یہِ چھِ أکِس، یِتھ پٲٹھۍ اولیاء چھِنہ تنہا روٗدمٕتۍ، یِہُنٛد تنہا یُس چھُ آسان، یہِ چھُنہٕ خٲلی آسان۔ ییٚمِس یہِ دود چھُ، سُہ چھُ اَتھٕ زٕ تھاوان کلس پٮ۪ٹھ، کیٛاہ دٔلیٖل؟ نہ کتھ، نہ باتھ، بس ژٔلِو سا سٲری بٲژ چھِ کھران۔ بہٕ وَنو تۄہہِ اکھ کتھا، کیازِ یہِ چھُ سوشل میڈیا۔ اگر کٲنٛسہِ آسہِ گژھان فجرس وۄتھُن مُشکِل، ہے، وۄنۍ کُس نیرِ لیپہِ منٛز؟ اتھ وَنو بہٕ تۄہہِ اکھ لۄکٕٹ عمل۔ مےٚ کٔرۍزیو پتہٕ صُبحس فون، ہے مولوی صٲب، ژےٚ کیٛاہ ووٚنُتھ؟ بہٕ وَنو تۄہہِ، تُہۍ کِتھ پٲٹھۍ ؤتھِو یِتھ پٲٹھۍ نِندرِ، پتہٕ شۄنٛگِو نہٕ واپس۔ یُتھُے بیڈس پٮ۪ٹھ تُہۍ لیپہِ منٛز ہُشار گوٚو نا، وۄتھُن بِہُن چھُ ژاٹہٕ کوٚٹ کٔرِتھ۔ کِتھ پٲٹھۍ؟ یِم اَتھٕ چھِ رلاوٕنۍ اوٚنٛگجہِ، یِم چھِ تھاوٕنۍ أکیٛاہ یِتھ پٲٹھۍ 5 مِنٹن۔ أتی بسترس پٮ۪ٹھ 5 مِنٹن تھاوٕنۍ یِتھ پٲٹھۍ۔ صُبحس یِیہِ مےٚ فون، یِتھ پٲٹھۍ 5 مِنٹن۔ مۄکلے 5 مِنٹ۔ اَنُن چھُ دٔچھُن اَتھٕ، یہِ چھُ تھاوُن کھوپرِس پھیٚکِس پٮ۪ٹھ 5 مِنٹن۔ اَنُن چھُ کھوپُر اَتھٕ، یہِ چھُ تھاوُن دٔچھنِس پھیٚکِس پٮ۪ٹھ 5 مِنٹن۔ پتہٕ شۄنٛگکھ نہٕ، اگر 10 آرام پھٔلۍ کھٮ۪کھ نا، کِہیٖنۍ شۄنٛگکھ نہٕ۔ بیٚیہِ گژھکھ تیُتھ تازٕ، زن آسکھ 10 وُہُر بچہِ۔ یہِ سٲرٕے کہالت وہالت ژلہِ۔ یہِ گُنوٗدگی وُنوٗدگی، دپکھ، ہے، بہٕ چھُس لۄکُٹ بچہِ، یِتھ پٲٹھۍ پرکھ نٮ۪ماز۔ سہل عمل۔ یِم پرنہِ یتھ منٛز، یہِ کیٛاہ پزِ تھاوُن 5 مِنٹن۔ یہِ اَتھٕ تھاوُن دٔچھنِس پھیٚکِس پٮ۪ٹھ 5، یہِ یورٕ۔ تُہۍ کٔرۍتو صُبحس ٹراے۔ پتہٕ ییٚلہِ بیڈٕ پٮ۪ٹھ ؤتھِو نا، زن ٲسِو 10 وُہٕرۍ بچہِ۔ بے ہٮ۪کتی نہٕ، گُنوٗدگی نہٕ، کانٛہہ چیٖزٕے نہٕ۔ یہِ چھُ علمو نا اَتھ پٮ۪ٹھ ترٛٲومٕژ روشنی۔ أسۍ کیٛاہ وَنو، اَسہِ چھُ کِتابنٕے منٛز وٕچھمُت۔ بہرحال، تنہٲیی ووٚن مےٚ، یۄس تنہٲیی چھِ نا پیغمبرن ہٕنٛز، یہِ چھُنہٕ نعوذ باللہ دود۔ فرماوان، حُبِّبَ إِلَيْهِ الْخَلَاءُ، تنہا گٔے پیغمبر۔ مگر یُس یہِ دود چھُنا آسان، یُس مےٚ اَتھ دٲدِس وَنہٕ بہٕ، اَتھ منٛز چھُ أمِس مریضس دَپان، بہٕ چھُس دُنیاہَس منٛز کُنُے زوٚن۔ أمِس باسان پَنُن پان، بہٕ چھُس کُنُے زوٚن، مےٚ چھُنہٕ کٕہٕنۍ پَنُن۔ یُس وۄنۍ یہِ نبیَن ہٕنٛز تنہٲیی چھےٚ، یہِ چھُ آسان اتھ منٛز کیٛاہ ووٚن؟ غور کران۔ ہے دپان ہا خداے، یہِ آسمان، یہِ زٔمیٖن، یہِ قبر، یہِ چھُ آسان أتھۍ منٛز۔ یہِ چھُ پیغمبرن ہُنٛد تھاٹ چھُنہ۔ اِنسانس چھِنہ زٕ چیٖز، اکھ گٔے تھِنکِنگ، بیٛاکھ گٔے فیٖلِنگ۔ یِم چھِ الگ۔ اگر تھِنکِنگ ٲس الگ، فیٖلِنگ ٲس الگ، أمِس تَگہِ نہٕ یِم پہچاننُے کینٛہہ۔ اگر أمۍ سٕنٛز تھِنکِنگ ٲس ابو your feeling, أمِس تہِ تَگہِ نہٕ پہچان۔ کٲشِر پٲٹھۍ یُس ژٕ کانٛہہ چیٖز وٕچھان چھُکھ تہٕ بیٚیہِ ژٕ سونٛچان چھُکھ، اگر یِمن توازُن آسہِ نا، یِژھ ژےٚ تھِنکِنگ آسی، تِژھٕے آسی فیٖلِنگ تہِ۔ ژٕ ہٮ۪ککھ ہر کانٛہہ کتھ آسٲنی سان فٲصلہٕ۔ مگر اگر ژےٚ فیٖلِنگ ابو تھِنکِنگ ٲسٕے، ژٕ انکھ سٲرسٕے کھۄر۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بذكر الحكيم، إنه تعالى جواد كريم، ملك بر رؤوف رحيم.